اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہاے سکوٗل نوگام، زوٗن ماور، ڈسٹرکٹ کپوارہ۔ میرے بچو، آز چھُ اَسہِ گوٚبرو پرُن کٲشِر کِتاب اول جمٲژ ہٕنٛز، یَتھ منٛز اَسہِ آز پَرُن چھُ دال، بیٚیہِ تہجی ہُنٛد لفظ دال۔ دال سۭتۍ وٕچھو أسۍ کُس کُس لفظ چھُ یِوان۔ گۄڈٕنیُکُے لفظ چھُ یَتھ منٛز گوٚبرو دال سۭتۍ دَچھ، دَچھ۔ دوٚیِم لفظ چھُ دانٛد، ترٛیٚیِم چھُ دروازٕ، ژوٗرِم چھُ دوات۔ گوٚبرو، یُس یہِ دَچھ چھُ دال سۭتۍ، دال چھُ دَچھ، یہِ چھُ تۄہہِ سارنٕے پتہ دَچھ کَتھ چھِ وَنان۔ اُردو پٲٹھۍ چھِ وَنان اَتھ انگوٗر، یُس أسۍ کھٮ۪وان چھِ۔ دَچھ وانَن پٮ۪ٹھ چھُ آسان کٕنُن یا گَرِ تہِ چھِ آسان دَچھ کُلۍ، تِمَن تہِ چھِ نیران یِم دَچھ۔ تہٕ دال چھُ دانٛد، دانٛد چھُ تۄہہِ سارنٕے پتہ، یُس پرٛٮ۪تھ کُنہِ گَرَس منٛز چھِ سانہِ یَتھ بٔستی منٛز رَچھان سٲری، زٔمیٖندٲری چھِ کَران، وایان چھِ دانٛد، دانٛد سۭتۍ چھِ زٔمیٖنَس منٛز چھِ أسۍ نِوان أمِس دانٛد لاگان، تَتہِ اَلہٕ بانہِ لاگان، پَتہٕ یہِ پٔٹ لاگان، تَمہِ سۭتۍ چھِ أسۍ زٔمیٖن تُلان وُبہِ اَمہِ سۭتۍ، تٔتھۍ چھِ وَنان دانٛد۔ دروازٕ، دروازٕ چھُ پرٛٮ۪تھ کُنہِ گَرَس منٛز گوٚبرو۔ سُہ چھُنہٕ کانٛہہ گَرٕ ییٚتہِ نہٕ دروازٕ چھُ۔ تۄہہِ چھُو سارنٕے پَتہ دروازٕ کَتھ چھِ وَنان۔ دوات، دوات تہِ چھِ سارنٕے پَتہ۔ دوات سُہ یُس پٮ۪نہٕ سۭتۍ تُہۍ لیکھان چھِو، اَتھ منٛز چھِ میٖل آسان، سُہ میٖل چھِ ترٛاوان تَتھ پٮ۪نَس منٛز، تَمہِ سۭتۍ چھِ أسۍ لیکھان، تٔتھۍ چھِ وَنان دوات۔ تہٕ أسۍ پَرو دال سۭتۍ دَچھ، دانٛد، دروازٕ، دوات۔ یِتھ پٲٹھۍ أسۍ اوترٕ گوٚبرو پَریو خا، خایہِ سۭتۍ گوٚو خنجر، خرگوش، خربوز، خر۔ تہٕ یِتھَے پٲٹھۍ پَرو أسۍ آز بیٚیہِ، پَرناو بہٕ اَکہِ پھِرِ دال سۭتۍ دَچھ، دال سۭتۍ دانٛد، دال سۭتۍ دروازٕ، دال سۭتۍ دوات۔ دَچھ، دانٛد، دروازٕ، دوات۔ تہٕ دوٚیِم چھُ پَتہٕ ڈال۔ کٲشُر لفظ ڈال۔ ڈال واو لام ڈول۔ ڈول چھُ تۄہہِ پَتہ یُس خانٛدرَن منٛز ٲسۍ وایان۔ ڈاکہٕ وول۔ ڈاکہٕ وول گوٚو سُہ یُس چِٹھۍ اَنہِ، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام واتنایہِ چِٹھۍ۔ کانٛہہ تہِ ڈاک، کانٛہہ تہِ میسیج یُس أسۍ آز چھِ سوزان، یِہوٚے ٲس یِوان برونٛٹھ ڈاک کہِ ذٔریعہٕ۔ وٕنکیٚنَس تہِ چھُ ڈاک کہِ ذٔریعہٕ۔ ییٚتہِ نوگام چھُ اَسہِ پوسٹ آفِس یَتھ وَنان چھِ، سُے گوٚو ڈاک خان۔ سُے چھُ ڈاک وول یُس تَتھ منٛز مُلٲزِم چھُ آسان، یُس ڈاک اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ چھُ ساران آسان۔ کٲنٛسہِ چھُ کانٛہہ دِلہِ، کانٛہہ چھُ شہرٕ، تٔمۍ لیٚچھ پنٛنٮ۪ن گَرِکٮ۪ن چِٹھۍ، سُہ چِٹھۍ چھِ تَمہِ کہِ ذٔریعہٕ واتان۔ یہِ چھُ ڈاک وٲلۍ سٕنٛز کٲم آسان، سُہ چھُ گَرٕ پَتہٕ گَرٕ پَتہٕ یہِ ڈاک واتناوان۔ ڈَس۔ یِتھَے پٲٹھۍ ڈابر۔ ڈابر تُہۍ وٕچھمُت بَچو، یُس سُہ اَتھَس منٛز چھُ آسان، سُہ چھُ أسۍ تُہۍ وایان، ٹھَو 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 تَتھ گژھان۔ تہٕ یہِ گوٚو ڈال سۭتۍ۔ اَسہِ اوس پَرُن اَصلی اَتھ دال، تہٕ دال سۭتۍ پَرٕ بہٕ بیٚیہِ اَکہِ پھِرِ۔ دال سۭتۍ چھُ دَچھ، گۄڈٕنیُک لفظ چھُ دَچھ، دوٚیِم چھُ دانٛد، ترٛیٚیِم چھُ دروازٕ، ژوٗرِم چھُ دوات۔ دَچھ، دانٛد، دروازٕ، دوات۔ ڈال۔ ڈال سۭتۍ چھُ ڈول، ڈاکہٕ وول، ڈٮ۪س تہٕ ڈابر۔ مےٚ چھُ اُمید تُہۍ تھٲیِو یِم یاد، یِم شٮ۪نوَے لفظ گوٚبرو، یِم سٲری لفظ کٔرِو تُہۍ یاد، دَچھ، دانٛد، دروازٕ تہٕ دوات۔ انشاءاللہ سَمکھو نیکسٹ ٹایم بیٚیہِ۔ باقی والسلام۔ السلام علیکم۔